کیاز کھٲنۍ مکان مٲلۍ کٔرۍ سۭتۍ کمرس منٛز اتہِ کیازِ کٔر شہرا یہِ مکانس مےٚ سۭتۍ یہِ کیازِ کھوٚت نہٕ کُنُے زوٚن کمرس منٛز وۄنۍ أمۍ سٕنٛز باے مےٚ کوٚر یہِ کانڈ اتہِ کٔر شہرے مکان مٲلکہٕ سٕنٛز زنان سۭتۍ اگر اورٕ آو یہِ أمۍ کیازِ کھٲج مکان مٲلکس مکان مٲلِک یورے سۭتۍ ژٕ وَلہٕ مےٚ سۭتۍ ہیوٚر یہِ کیازِ کھوٚت نہٕ کُنُے زوٚن یہِ نہ حظ کھوٚت نہٕ کُنُے زوٚن کیٚنٛہہ أمنی مکان مٲلکہٕ سٕنٛز زنان ہورٕ سۭتۍ یہِ کیازِ کھوٚت نہٕ کُنُے زوٚن اَسہِ چھِ مہربٲنی کٔرِتھ وَنان اَسہِ دِیِو اِنصاف اِنصاف کٔرِو حظ تُہۍ وٕچھِو پانہٕ یَتھ کیاہ چھُ گوٚمُت اَسہِ چھُ گوٚمُت اَسہِ حظ چھِ لاکَن مےٚ حظ چھِ رَچھمٕژ کامہِ منٛز خانٛدارَس منٛز گژھِ پونٛسہٕ تَگٕنۍ أمۍ حظ دِیِو ڈاے ؤہٕرۍ پَتہٕ گَرٕ أمۍ حظ دِیِو خلوَت مکانَس منٛز ترٛپُر مکانَس منٛز تَتہِ دِژمَس پھٲنٛس اَسہِ حظ گژھِ اِنصاف مِلُن تُہۍ وٕچھِو وٕنکٮ۪ن أمۍ سٕنٛز شکٕل کیٛاہ چھِ تۄہہِ باسان کیٛاہ چھُ یہِ چھِ قتل آمٕژ کَرنہٕ یہِ چھُ موسم بَچہِ یہِ چھِ 17 ؤرِش لٔڑکی أمۍ حظ مَرگٲو أمۍ حظ دِی أمۍ حظ مٲر أمۍ حظ دیُت أمِس پھٲنٛس أمۍ حظ مٲر یہِ حظ گوٚژھ وٕچھ حظ آز گوٚو أمِس کۄس پَگاہ گژھِ بیٚکِس سۭتۍ أمِس حظ گژھِ خانٛدارَس سٕنٛدۍ پھٲنٛس دِنۍ أمۍ سٕنٛز ہَشہِ أمِس حظ ٲس نہٕ ہَش دِوان لیٚکھنہٕ کِہیٖنۍ أمِس حظ چھِ آلرٔڈی ہَش تہٕ سُہ حظ چھِ خبر تٔمۍ چھِ خبر کیٛاہ پٕلان اوسمُت أمِس پٮ۪ٹھ سُہ نہ حظ ٲس نہٕ تٔمِس الگ دِوان نیرنہٕ کینٛہہ آز دِوا گیمہِ منٛز یِمو مارنہٕ ہَسپَتالَس اَندَر پیٚوان اگر نِردوش آسان تِم آسان ہَسپَتالَس منٛز تِہُنٛد حظ اوس نہٕ اَکھ تہِ نہٕ سٲنِس گامَس منٛز پَزَن نہٕ تِمَن شٲمِل گژھُن تِہُنٛد اوس نہٕ اَکھ تہِ نہٕ یہِ چھُ سیٚود گژھان پرٛہ یہِ چھُ تِہُنٛدُے کار یِمَن أمِس کوٚرُکھ وَکان یہِ ٲس نہٕ مَرنَس لایق مےٚ کھوٚت لۄکٕٹ ژےٚ یہِ 17 ؤرِش کوٗر مےٚ ژےٚ اَژُن اَسہِ پٮ۪ٹھ کوٗتاہ بوٚڑ یہِ چھُ ترٛٹھ پیٚیہِ اَسہِ خانٛدانَس اَتھ حظ گژھِ چھِ اَکٕے گُزٲرِش کَران اَسہِ گژھِ تٔمِس اِنصاف مِلُن سۄ مایہِ سۄ یی نہٕ وۄنۍ اَسہِ واپَس مگر اِنصاف ییٚمۍ تٔمِس سۭتۍ کوٚر تٔمِس سۭتۍ گژھِ ییٚمہِ کھۄتہٕ بَتَر یُن کَرنہٕ یُتھ نہٕ پَگاہ بیٚیہِ کٲنٛسہِ کورِ سۭتۍ یہِ گژھِ یہِ ٲس لۄکٕٹ یہِ موسم أمِس چھَنہٕ پَیی راتھ کیٛاہ گوٚو راتھ چھِ گَرِ بِہِتھ ماتامال کیٛاہ ترٛےٚ فون پَتہٕ چھَنہٕ پَیی کیٛاہ گوٚو اِنصاف اِنصاف سُہ تہِ گژھِ غلٲنی مول عرض اَکھ چیٖز یہِ کوٗر ٲس 17 ؤرِش أمِس کورِ حظ گوٚو دِل تٔمِس لٔڑکَس تہِ گوٚو دِل أمِس سۭتۍ أمِس ٲسۍ نہٕ أسۍ وَنان یَتھ کَرُن کِہیٖنۍ أسۍ ٲسۍ أمِس وَنان وۄنۍ نہ ژٕ چھَکھ وٕنہِ لۄکٕٹ ژٕ ہیٚکَکھ نہٕ کَمال کٔرِتھ کیٚنٛہہ یَتھ منٛز یہِ مجبوٗر گٔے کِس آو تٔمۍ حظ کٔرۍ مجبوٗر تٔمۍ کوٚر أمِس سٕے نِکاح 50,000 رۄپیہِ تھٲے مہرٕ مہرو پَتہٕ ییٚمہِ ساتہٕ یہِ رَچھار ووت تَمہِ ساتہٕ حظ چھُنہٕ أمِس نیران زیادٕ مہرٕ وہرٕ کِہیٖنۍ یہِ چھُ وۄتھان تہٕ یہِ چھُ ژَلان تَمہِ پَتہٕ چھِ گژھان کٲم تَمہِ پَتہٕ چھِ أمۍ سُنٛد موج یِوان بیٚیہِ چھِ یِوان بیٚنہِ أمِس یَتھ کَتھَن منٛز پَتہٕ کَران چھِ أمِس لٔڑکی نِکاح 3 ؤری چھِ یہِ روزان پنٛنِس بوتَس سۭتۍ أکِس دۄن ترٛٮ۪ن أکِس ؤریَس چھِ روزان ٹھیٖک 3 ؤرۍ یَن چھُ آسان الگ یہِ ٹوٹَل یہِ چھُنہٕ أمِس سۭتۍ مانان پَتہٕ لٔشتی بٔشتی کَرُن کِہیٖنۍ یہِ چھُس وَنان نَسا بہٕ بَساوَتھ نہٕ کِہیٖنۍ اَسہِ چھِ اوترٕ مَدَر گُزران رَچھار منٛز أسۍ چھِ أمِس حلوَس گژھان دوٚپمَس ہے بہٕ گُرے اَسہِ ہا گُزرے موج وٕنہِ حظ مےٚ حظ یہِ ہاو نہٕ تٲج ہَتَس تہِ کِہیٖنۍ تٲج ہَتھ پَتہٕ ترٛٲوٕن 2 رٮ۪تَن 5 رٮ۪تَن بیٚیہِ زَنان یَلہٕ تَمہِ پَتہٕ چھُ أمِس یہِ مول کَران فون أمِس زَن تُرِس دوٚپُس ہے گوٚبرا ژےٚ کَرُن کیٛاہ چھی ژےٚ چھا لٔڑکی یِتھَے پٲٹھۍ تھاوٕنۍ کِنۍ ژےٚ چھے بَساوٕنۍ یہِ حظ ووت مےٚ چھُ بَساوُن دوٚپمَس وَلہٕ سا اَنُکھ اَتِکۍ محلٕکۍ 4 نَفَر زیٖٹھۍ نِن سا ژٕ یہِ لٔڑکی کَر سا فٲصلہٕ چھُ أمِس نِوان لالہِ مالہِ 2-5 چھِ یِم آسان ٹھیٖک تَمہِ پَتہٕ یہِ چھُ رَٹان خلوَکھ مکان کیٛاہ زِنۍ مَر چھِ مکان رَٹان خلوَکھ تَتہِ چھُ أمِس یہِ بَساوان 4 چھِ بَجان 4 بَجہِ چھِ یور فون واتان مےٚ چھِ ہَسا سَپدے مےٚ چھِ ہَسا چھِ خۄدکٔشی کٔرمٕژ یہ خۄدکٔشی نہ یہ قاتل ہے اس قاتل کو زندگی بھر عمر کی سزا ملنا چاہے تاکہ دوسری لڑکی بچ جائے گا کہ آج اس لڑکی پہ ہو گیا کل دوسرا لڑکی پہ ہو جائے گا اٹک ہمارا خواہش ہے اس کو عمر قید لگنا چاہے یا پھانسی دینا چاہے ہم گورنمنٹ صاحب کو اپیل کر رہے ہیں اس کو چھوڑنا نہیں قاتل کو پیش کرو یہِ چھِنہٕ سوسایڈ کیٚنٛہہ یہِ کٔرٕکھ قتل بوٗزِو حظ ییٚلہِ أسۍ راتھ ووت موقعے واردَس پٮ۪ٹھ ٲسۍ نا تَتٮ۪ن حظ گوٚو جِناب تَتٮ۪ن حظ گٔے أمۍ سٕنٛدِس خانٛدارَس 3 زَبانہٕ أمۍ سٕنٛدِس خانٛدارَس گٔے 3 زَبانہٕ أمۍ سٕنٛز مکان مٲلۍ گٔے 3 زَبانہٕ أمۍ سٕنٛز ماجہِ گٔے بدل
دپان یہ جناب قتل نہ چھ یز مورک سوین بینی نہ باقی ماستر بینی یز مورک سوین بینی جن دوشے ایک پٹے بسان یم چھ اگر اچھا اگر مگر یز کر قتل جناب وی وانٹ جسٹس وی ڈو آئی ڈونٹ وانٹ دس ٹو ہیپن ان اینی ادر فیملی ان کشمیر ٹاؤن پلیز پلیز آئی ایم ٹیلنگ ٹو دی گورنمنٹ یہ سوسائڈ کی کر قتل بوجھ یل رات ووت موقعہ واردات پہ نا تین گو جناب تین گئے ام سس خاندارس ترے زبان ام سس خاندارس گئے ترے زبان ام سس مکرمل گئے ترے زبان ام سس ماج گئی بدل زبان یہ جناب قتل یہ مورک سوین بینی مے باقی ماستر بینی یہ مورک سوین بینی جن دوشے ایک پٹے بسان یم اگر اچھا اگر مگر یہ کر قتل جناب وی وانٹ جسٹس وی ڈو آئی ڈونٹ وانٹ دس ٹو ہیپن ان اینی ادر فیملی ان کشمیر ٹاؤن پلیز پلیز آئی ایم ٹیلنگ ٹو دا گورنمنٹ ہیئر ان کشمیر پلیز ٹیک ویری اسٹرکٹ ایکشن